اَسہِ ؤنۍ تو، وٕنکیٚس چھِنہ یِم جوان، اہن حظ۔ یِم چھِ خٲلی پنجٲبۍ میوٗزِکَن کُن گٔمٕتۍ۔ تِمن چھُنہٕ سمجھ یِوان أسۍ کیٛاہ وَنان۔ یہِ کشمیٖری یۄس یہِ زبان ٲس کٔشیٖرِ منٛز، اُستادن ٲس ذِمہٕ وٲری کٲشِر زبان گٔژھ ترقی کَرٕنۍ۔ یِم أزِکۍ جنریشن اُستاد چھِ، اَسہِ چھُ باسان یِم اُستاد چھِ اَمِکۍ ذِمہٕ وار، یِمو کوٚر یہِ کٲشِر زبان ختم۔ تُہٕنٛز کیٛاہ میسیج تِمن؟ نہ حظ، بِلکُل وَنہٕ بہٕ اَکھ چیٖز کہِ پننہِ کلچرٕچ، پننہِ قومٕچ گژھِ دَگ آسٕنۍ۔ سۄ دَگ ییٚلہِ دِلس منٛز آسہِ، أتی کَرِ کانٛہہ تہِ نوجوان، خاص کر کہِ نوجوان چھِ آسان بیس اَکھ کُنہِ تہِ نیشنٕچ حظ، کُنہِ تہِ قومٕچ چھِ آسان یہِ بُنیاد اَکھ۔ تَتھ منٛز روٗز اَکُے چیٖز کہِ اَسہِ ہیٚچ نہٕ اَصلی دَگ روٗزِتھ ییٚمہِ پننہِ کٔشیٖرِ ہٕنٛز کینٛہہ۔ سون ٹرٛیڈِشن کوٗتاہ اولڈ چھُ، سون کلچر مذہبی تعلقات سۭتۍ کلچرلی کوٗتاہ اولڈ چھُ اَسہِ۔ بِلکُل وَنہٕ بہٕ یہِ کَتھ کہِ یہِ چھِ غٲب حظ گژھان وٕنکیٚس یۄس کٲشِر۔ اَتھ منٛز چھِ ٹیٖچرَن ہُنٛد تہِ بِلکُل، بیٚیہِ گژھِ نہٕ ہتک گژھُن کینٛہہ۔ بہٕ وَنہٕ تۄہہِ، بہٕ چھُس کالیج سٹوٗڈنٛٹ اَکھ، مےٚ آسہِ نہٕ زانٛہہ کوٚرمُت پننہِ لایفہِ منٛز ہتک۔ بہٕ چھُس ٹیٖچرَن سۭتۍ کَران کٲشِر پٲٹھۍ کَتھ، سٹوٗڈنٛٹ ٲسۍ، سٹی ہٕنٛدۍ ٲسۍ مےٚ کلاس میٹ وغیرہ، مےٚ کٔر نہٕ زانٛہہ یہِ چیٖز شرم۔ گوٚو، مےٚ اوس پَنُن مایِنٛڈ تھوٚمُت پرٛیپیَر، مےٚ چھِ وٕنکیٚس تہِ، بہٕ کَرٕ کٲنٛسہِ سۭتۍ کَتھ، بہٕ روزٕ کَمفٲرٹیبلی، بیٚیہِ فخرٕ سان کَرٕ بہٕ کٲشِر پٲٹھۍ حظ کَتھ۔ مےٚ چھِنہٕ سۄ شرم تھٲومٕژ کینٛہہ۔ یہِ یُس بہٕ وَنان، سۄ میسیج گٔژھ آسٕنۍ، بیٚیہِ کیٛاہ حظ ہٮ۪کہٕ بہٕ ؤنِتھ؟ میرا ماننا ہے کہ استاد ہی ذمہ وار ہے اس کشمیری زبان کے، کیونکہ وہ کشمیر کے رہنے والے ہیں۔ پنٕنۍ یہِ زبان چھِ پنٕنۍ مادری زبان، مدر ٹنگ، مطلب، تُہٕنٛز کیٛاہ راے اَتھ منٛز، کیٛاہ اَتھ چھِ اُستادٕے ذِمہٕ وار زیادٕ؟ نہ حظ نہ، بِلکُل صحیح کَتھ چھِ۔ مےٚ چھِ یِوان بوزنہٕ، مطلب، پَنٕنۍ اَکھ کَتھ وَنہٕ ہا کہِ پٔزۍ پٲٹھۍ یہِ چھِ ختم۔ مےٚ چھِ تَران وٕنکیٚس، اگر أکیٛاہ چھِ یہِ کٲشِر کِتاب شمس فقیٖر رحمتہ اللہ علیہ سٕنٛز، مےٚ چھِنہٕ سَمجھی تَران وٲڈ کیٛاہ چھِ۔ کیٛازِ یہِ چھِ پٔزۍ پٲٹھۍ یۄس سۄ گیپ اَکھ مِلے، اَتھ منٛز چھِ ٹیٖچرٕ سُنٛد حظ زبردست۔ بہٕ چھُس، مطلب، کوٗشِش کَران وٕنکیٚس، یہِ گوٚژھ سَمٕجھ تَرُن۔ ڈِکشنٔری چھےٚ وٕنکیٚس، مطلب، بہٕ چھُس دَپان، اَسہِ پَزِ سارنٕے کنٹرٛبیوٗشن دیُن، اُستادَن، گَرِکٮ۪ن، سارنٕے، کُنہِ تہِ رنٛگَس نہٕ شرم باسٕنۍ حظ کینٛہہ۔ اچھا، یہِ کٲشُر، تۄہہِ چھُو یہِ کٲشُر سورُے وۄتھان؟ اہن حظ، بِلکُل۔ وۄنۍ چھِ کینٛہہ وٲڈ آسان، یِم نہٕ سَمٕجھ تَران کینٛہہ، تَتھ منٛز چھُس دادا جی یُن ہیٚلٕپ یا کانٛہہ بُزرگ فادرَس گژھان، ہے، مےٚ ؤنۍ تو یہِ مطلب حظ، تہٕ بِلکُل کوٗشِش چھُس کَران کہِ بہٕ ہٮ۪کہٕ رِوایِو کٔرِتھ کُنہِ رنٛگہٕ پانہٕ کنٹرٛبیوٗشن تھوڑا۔